چھِ آسان بنٛد یہِ چھِ آسان بنٛد قُدرٔتی اوس مےٚ تۄہہِ سۭتۍ نِیَر کَنٹیکٹ بہٕ دِتُس بِلکُل کٔرِتھ دٔستی فون عام اگر آسہِ ہے مطلب پَتہٕ کوتہِ کَرٕ ہا بہٕ فون تِم کَر سَمجھان کَتھ سُہ گژھِ مےٚ کَتہِ پٮ۪ٹھ آیوٕ مطلب وارٕ کارٕ ایک ساتھ جاؤں گا تو دھیرے دھیرے نہیں آؤں گا